گامہٕ کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، "درویش تقدیٖر بدلان تۄہہِ۔" تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً، تمی ساتہٕ، پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800 180 1551۔ معزز ناظرین، السلام علیکم۔ کرشی درشن یعنی زرعی منظرنام ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ دوستو، تۄہہِ چھُ پتہ کہِ موسمس منٛز آیہِ بہتری تہٕ یُس زن درجہ حرارت ٹھیٖک گوٚو، اتھ دوران چھِ سانہِ زرعی سرگرمی شروع گژھان۔ وٕنکیٚنس چھِ أسۍ وٕچھان کہِ کُنہِ کُنہِ وِزِ چھُ روٗد تہِ پٮ۪وان، یِتھ پٲٹھۍ زن راتھ تہِ روٗد پیوٚو، آز تہِ اوس صُبحٲے روٗد پٮ۪وان۔ اتھ منٛز چھُ اَسہِ یہِ خاص احتیاط ورتاوُن، یُس زن اَسہِ زٔمیٖن چھُ، چاہے سُہ باغ آسہِ یا سبزی زٔمیٖن آسہِ یا یُس زن اَسہِ نیٚبر کُنتھ یِم زن اَسہِ فیٖلڈ کرٛاپٕس چھِ، تَتھ منٛز چھُنہٕ اَسہِ آب زیادٕ دیُن جمع گژھنہٕ کینٛہہ، اگر یہِ زیادٕ روٗد پیوٚو۔ تِکیٛازِ یُس وقتہٕ یہِ آب زیادٕ جمع چھُ گژھان، چاہے سُہ تِلہٕ پھل آسہِ، چاہے اوٹٕس آسہِ، گاسہٕ بیول آسہِ یا سبزی بیول اَسہِ لگومُت آسہِ، تَتھ چھُ یہِ نۄقصان واتناوان۔ یِمَن کَتھَن پٮ۪ٹھ اگر أسۍ عمل کَرو، أسۍ ہٮ۪کون پَنُن فصل تہٕ پَنُن یُس زَن یہِ مٮ۪وٕ کُل چھُ، یہِ ہٮ۪کون أسۍ بٮ۪ماریو نِش بچٲوِتھ۔ ییٚمہِ وقتہٕ أسۍ زرعی سرگرمین ہٕنٛز کَتھ چھِ کَران، سونٛتہٕ کالَس منٛز چھِ أسۍ کَران کٲم، اَسہِ یِم زَن پالی ہاوسَن تَل یِم زَن اَسہِ نِہالہِ لگایمَژٕ آسان چھِ، مثلاً أسۍ چھِ مۄنٛجہِ ہاکھ لگاوان، أسۍ چھِ لگاوان تَتھ منٛز یُس زَن آرَم ہاکھ چھِ أسۍ لگاوان، أسۍ چھِ پھُل گوٗپی، بنٛد گوٗپی، یِم سارے نِہالہِ چھِ أسۍ وٕنکیٚنَس ہٮ۪کان وٲترٲوِتھ، یعنی یِم چھِ أسۍ اَمہِ منٛز کَڑان، یِم چھِ اَسہِ نٮ۪بَر کُنَتھ لگاونہِ۔ مگر ییٚمہِ وقتہٕ اَسہِ یہِ پالی ہاوسَس منٛز یہِ نِہٲلۍ کَڑٕنۍ آسہِ، اَتھ پَزِ اَسہِ گۄڈٕ ہارڈنِنٛگ کَرٕنۍ، یعنی وارٕ وارٕ پَزِ اَسہِ یہِ موم جان اَتھ تھوٚد تُلُن، یُس زَن یہِ پالیٖتھیٖن پٮ۪ٹھ آسان چھُ، تاکہِ یہِ گژھِ اَڈیپٹ یہِ نِہٲلۍ نیٚبرِمِس ماحولَس سۭتۍ تہٕ اَدٕ پَزِ اَسہِ یہِ وٲتراوٕنۍ۔ سۭتی یِم زَن اَسہِ بیٛٲلۍ، رٮ۪وٲیتی بیٛٲلۍ أسۍ لگاوان چھِ پنٛنٮ۪ن گَرَن، یِم زَن اَسہِ وارِ ڈوٗرۍ چھِ، یِم زَن اَسہِ کھَہہ چھِ، تِمَن منٛز چھِ أسۍ سبزی بیٛٲلۍ وٕنکیٚنَس ہٮ۪کان لگٲوِتھ، رُوانٛگَن بیول، ہاکہٕ بیول، وانٛگَن بیول، اَلہٕ، لٲر، یِم سٲری بیٛٲلۍ چھِ أسۍ لگاوان وٕنکیٚنَس۔ مگر اَمہِ خٲطرٕ چھِ اَسہِ اَصٕل پٲٹھۍ زٔمیٖن تیار کَرٕنۍ۔ اَتھ چھِ گَرٕ پَہہ رَلاوٕنۍ، اَتھ چھِ اَسہِ بیسل ڈوز کھاد ہیوٚن ترٛاوُن۔ کیٛاہ احتیاط چھُ اَسہِ ورتاوُن ییٚمہِ وقتہٕ أسۍ یِم چیٖز کَرو، چاہے بیول وَوو یا نِہٲلۍ اَسہِ ورتاوٕنۍ آسہِ، اَتھ مُتعلِق چھُ اَسہِ اَکھ زانکٲری ہُنٛد سیگمنٹ تیار کوٚرمُت۔ ؤلِو پروگرام کِس ابتداہَس منٛز وٕچھو یِہوٚے سیگمنٹ۔ کاشتکٲری تہٕ باغبٲنی چھِ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکَن ہٕنٛدۍ تِم زٕ بٔڑۍ کار، یِمو ہمیشہِ ییٚتہِ کِس اقتصٲدی منظرنامَس اکھ ڈوٚکھ فراہم کوٚر۔ روزگارٕکۍ وسیلہٕ پدِ کرنس سۭتۍ سۭتۍ چھِ یِمو سۭتۍ سانہِ بڑوٕنۍ آبٲدی ہٕنٛز غذٲیی ضروٗرت تہِ پوٗرٕ سپدان۔ از کل کِس موسمس دوران چھِ زٔمیٖندار سبزی نِہٲلۍ تہٕ سبزی بیالہِ خٲطرٕ زٔمیٖن تیار کران۔ واریاہ زٔمیٖندار چھِ ونٛدٕ کالسٕے منٛز پالی ہاوسن تل مُختٔلِف سبزین ہٕنٛدۍ بیٲلۍ لاگان تہٕ وٕنکیٚنس چھِ یہِ سبزی نِہٲلۍ تیار۔ اتھ منٛز چھِ ہاکھ، پھول گوبی، بند گوبی تہٕ مۄنجہِ ہاکہٕ نِہٲلۍ قٲبلِ ذِکِر۔ پالی ہاوسو منٛز یہِ نِہٲلۍ کڑنہٕ برٛونٛہہ گژھِ اتھ نِہٲلہِ ہارڈننگ کرٕنۍ، یعنی اتھ گژھِ دۄہس پالیٖتھیٖن تھوٚد تُلنہٕ یُن تاکہِ اتھ لگہِ وارٕ وارٕ ہوا تہٕ یکدم کڑنہٕ سۭتۍ گژھِ نہٕ یہِ نِہٲلۍ خراب۔ محکمہٕ زراعت تہِ چھُ پالی ہاوسن تہٕ پالی ٹنلن منٛز یہِ نِہٲلۍ تیار کران تہٕ از کل چھِ یہِ نِہٲلۍ رعایتی نرخن پٮ۪ٹھ زٔمیٖندارن منٛز تقسیٖم کرنہٕ یِوان۔ یہِ ٹیکنالوجی چھےٚ لوٗکن ہٕنٛدِ باپتھ واریاہ فٲیدٕ مند ماننہٕ یِوان، تِکیازِ وقتہٕ برونٛہٕے چھِ زٔمیٖندارن ہٕنٛدِس کھہس منٛز سبزی سۄلبہٕ سۄلبہٕ تیار گژھان۔ اتھ سۭتۍ سۭتۍ چھِ عام لوٗکھ تہِ أزکِس موسمس دوران مُختٔلِف سبزی بیٲلۍ وارِ ڈورٮ۪ن منٛز لگاوان۔ چاہے زٔمیٖندارس سبزی نِہٲلۍ لاگٕنۍ آسہِ یا آسٮ۪س بیول وَوُن، دۄشوٕنی صوٗرتن منٛز چھُ گۄڈٕ زٔمیٖن زبر پٲٹھۍ تیار کرٕنۍ۔ چوٗنٛکہِ چھُ ونٛدٕ کالس دوران یہِ زٔمیٖن تھوڑا سخت آسان تہٕ اتھ منٛز چھِ واریاہ گاسہٕ زٲژ تہِ موٗجوٗد آسان، لہذا گژھِ یہِ دۄیہِ ترٛیٚیہِ لٹہِ واینہٕ یِنۍ۔ اگر کھہہ بوٚڑ آسہِ، تیٚلہِ گژھِ ٹریکٹر ورتاوس اننہٕ یُن تہٕ اگر لۄکُٹ آسہِ، تیٚلہِ گژھِ یہِ ٹۄنٛگرِو سۭتۍ کھننہٕ یُن۔ زٔمیٖن مِہیٖن بننہٕ سۭتۍ چھُ نِہلہِ کُل یا بیول بہتر نشو نما پرٛٲوِتھ ہٮ۪کان۔ بہتر گوٚو زِ أسۍ کرو گھریلو کھادن ہُنٛد تہِ زیادٕ کھۄتہٕ زیادٕ استعمال۔ گھریلو کھاد ترٛٲوِتھ گژھن سبزی بیڈ ہنا تھزرس بناونہٕ یِنۍ، تاکہِ رُدٕ آب گژھِ نہٕ جمع۔ بہرحال، مٲہرانہٕ مشورن پٮ۪ٹھ سبزی وۄپداونہٕ سۭتۍ ہیٚکہِ اسہِ سبزی ہٕنٛدۍ معیٲری تہٕ ہُریمانہٕ پٲداوار حٲصِل سپدِتھ تہٕ سانہِ آمدنی منٛز تہِ گژھِ ہُرٮ۪ر تہٕ بٔرژر۔ گٔمٕتۍ دوستو، ہارٹیکلچر سیکٹر تہِ چھُ بوٚڑ بارٕ سیکٹر۔ ییٚمہِ وقتہٕ أسۍ ہارٹیکلچرٕچ کتھ چھِ کران، دۄن قٕسمن ہٕنٛدۍ مٮ۪وٕ چھِ أسۍ ییٚتہِ وۄپداوان۔ اکھ گوٚو فریش فروٹس، یتھ منٛز أسۍ وٕچھان چھِ ژوٗنٛٹھ، ٹنٛگ، ژیرٕ، ژٕنُن چھُ۔ بیٛاکھ گوٚو ڈراے فروٹس۔ ڈراے فروٹس منٛز چھِ ڈوٗنِس اکھ خاص اہمیت حٲصِل۔ أسۍ چھِ وٕچھان کہِ یُس زن ڈوٗن ییٚتیُک چھُ، یہِ چھُ سٲرسٕے دُنیاہس منٛز پننہِ مزٕ تہٕ معیارٕ باپتھ زاننہٕ تہٕ ماننہٕ یِوان۔ ڈوٗن ہٮ۪کو أسۍ اصل تیٚلہِ بھرپوٗر پٲداوار امیُک حٲصِل کٔرِتھ، ییٚلہِ اَسہِ معیٲری کُل آسہِ۔ وٕنکیٚنَس چھِ یِوان تیار کرنہٕ پیوند دار ڈوٗنۍ کُل، یعنی أسۍ چھِ وٕنکیٚنَس گرٛافٹِنٛگ ہٮ۪کان یِمَن لۄکٹٮ۪ن کُلٮ۪ن کٔرِتھ، یِم زَن یِم کُلۍ چھِ آسان، یِم چھِ پَتہٕ ژھوٚٹۍ روزان، یِمَن چھُ پٲداوار تہِ اَصٕل حٲصِل سپدان اَسہِ۔ حال حالٕے اوس کرشی درشن ٹیٖم گوٚمُت کرشی وگیان کیندر ملنگ پورہ پُلوٲمِس منٛز، یُس زَن یہِ KVK چھُ۔ اَتہِ کٔر اَسہِ کَتھ ڈاکٹر جہانگیر احمد بابا صٲبَس سۭتۍ، یِم زَن اسسٹنٹ پروفیسر چھِ اَتھ کیندرس منٛز۔ یِمن سۭتۍ چھِ کتھ کران محمد شفیع زندہ دل۔ یِم چھِ خیال باوتھ کران کہِ کِتھ پٲٹھۍ کرو أسۍ یہِ وٕنکیٚنس یہِ ڈوٗنۍ پیوند تہٕ کِتھ پٲٹھۍ کرون أسۍ یہِ اصل ڈوٗنۍ کُل تیار۔ ؤلِو وٕچھو یِم کیٛاہ خیال باوتھ چھِ پانہٕ ؤنۍ کران۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت، یِتھ پٲٹھۍ زن تۄہہِ پتہ چھِ، سون کرشی درشن ٹیٖم چھُ گامہِ گوم واتان، ضلع ہیڈ کوارٹرن پٮ۪ٹھ واتان۔ مُدعا تہٕ مقصد چھُ یہِ آسان کہِ سٲنۍ زٔمیٖندار، سٲنۍ باغہٕ وٲلۍ، یِمن ہٕنٛز ایٚکٹِوِٹی کیٛاہ چھِ روزان وقتس پٮ۪ٹھ۔ دپان، ونٛدٕ ژلہِ، شیٖن گلہِ، بیٚیہِ یی بہار۔ چوٗنٛکہِ سونٛتہٕ کِس آغازس منٛز چھِ، ییٚمہِ ساتہٕ زن أسۍ باغن ہٕنٛز کتھ چھِ کران، أسۍ چھِ گۄڈٕ پایہِ کوٗشش کران کہِ یِم زن اَسہِ کُلۍ چھِ، یِم بناوہوکھ أسۍ زٲژٕل کُلۍ، یعنی أسۍ کرہو یِمن پیوند۔ اتھ تہِ چھِ وقتسٕے گُل پھۄلان۔ أسۍ چھِ کران چشمہٕ پیوند، أسۍ چھِ کران ارٕ پیوند، مگر از یُس زن پیوندُک موقعہٕ چھُ، یہِ کیٛاہ حظ چھُ ارٕ پیوندُک۔ تہٕ چوٗنٛکہِ أسۍ چھِ وٕنکیٚنس ملنگ پورس اندر، یُس زن پُلوامیُک کرشی وگیان کیندر چھُ، تہٕ چوٗنٛکہِ تۄہہِ چھِ پتہ کہِ یُس زن زرعی یونیورسٹی ہٕنٛدِ طرفن چھِ پرٛٮ۪تھ کُنہِ ضلع ہیڈ کوارٹرس پٮ۪ٹھ آمٕژ یہِ سہوٗلیت تھاونہٕ۔ مےٚ سۭتۍ یِم زن زیرِ گفتگو چھِ، یِم چھِ جناب جہانگیر احمد بابا صٲب، یِم زن اسسٹنٹ پروفیسر چھِ فروٹ ساینسس اندر۔ یِمن نِشی کرو أسۍ زان حٲصِل کہِ أسۍ کِتھ پٲٹھۍ کرو یہِ ارٕ پیوند پننٮ۪ن مٮ۪وٕ کُلٮ۪ن، کِتھ پٲٹھۍ بناوہوکھ أسۍ یِم کُلۍ زٲژٕل کُلۍ، یُس زن اَسہِ زیادٕ کھۄتہٕ زیادٕ فصلہِ پیداوار نیرِ۔ بابا صٲب، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، چوٗنٛکہِ یِتھ پٲٹھۍ زن مےٚ عرض کوٚر کہِ وٕنکیٚن کِس یتھ آغازس منٛزٕے چھِ أسۍ کران ارٕ پیوند۔ بِلکُل۔ اَسہِ ؤنۍ تو تُہۍ کیٛاہ چھِ اَمِکۍ طور طریٖقہٕ، یہِ پیوند کیُتھ گژھِ آسُن، کمہِ کُلیُک گژھِ آسُن، کمن چیٖزن ہُنٛد چھُ اَسہِ خیال تھاوُن حظ؟ یِتھ کٔنۍ تۄہہِ جناب پاے چھو، یُس یہِ ڈوٗن چھُ، یہِ چھُ سانہِ کٔشیٖرِ ہُنٛد اکھ واریاہ ضروٗری، اکھ اِمپاٹنٹ فروٗٹ، یُس نہٕ ہندوستانس منٛز باقین ریاستن منٛز تِتھ پٲٹھۍ چھُ یِوان لبنہٕ کینٛہہ، یِتھ کٔنۍ سانہِ کٔشیٖرِ منٛز چھُ۔ سانہِ کٔشیٖرِ چھُ کینٛژھو فروٗٹو سۭتۍ پہچان، یِمن منٛز ڈوٗن چھُ اکھ اِمپاٹنٹ فروٗٹ۔ مگر یِتھ کٔنۍ تۄہہِ پاے آسہِ، اتھ ڈوٗنِس چھِ وۄپداونس منٛز، پروپیگیشن کرنس منٛز تھوڑا بہت یِوان اَسہِ پرابلم، اگر أسۍ یہِ اوپنس منٛز کرون۔ امہِ خٲطرٕ چھِ اَسہِ کینٛہہ تِم چیٖز ضروٗرت، کینٛہہ تِم کنڈِشنز پٮ۪وان کریٹ کرنہِ، یِم نہٕ أسۍ باقین منٛز تِم ضروٗرت چھِ کِہیٖنۍ حظ۔ تُہۍ چھِو وٕنکیٚنَس فرماوان کہِ یُس زَن أسۍ یہِ ڈوٗنِچ چھِ کران یہِ حظ پیوند۔ پیوند، بِلکُل، بِلکُل۔ اَتھ خٲطرٕ وَنہٕ بہٕ تۄہہِ، اَتھ کیٛاہ کیٛاہ چھُ اَسہِ حظ ضروٗرت، کَمہِ ساتہٕ چھُ اَسہِ کَرُن، کۄس ایٚکٹِوِٹی۔ گۄڈٕنیتھٕے چھُ اَسہِ اَتھ خٲطرٕ سیٖڈلِنٛگ حظ بَناوٕنۍ، یعنی یَتھ أسۍ وَنان چھِ روٗٹ سٹاک، جَڑ۔ یہِ چھِ أسۍ کَران کٲم حظ، اَتھ خٲطرٕ چھِ أسۍ نِوان ڈوٗنۍ، یِم اَسہِ یہِ حظ یہِ ہارڈ شیلٕڈ، یعنی یِم تِم وٲنٛٹۍ ڈوٗنۍ چھِ آسان، تِم چھِ اَسہِ اَتھ خٲطرٕ حظ لَگان۔ وَوان۔ وَوان، بِلکُل۔ اَتھ خٲطرٕ چھُنہٕ اَسہِ ضوٚرَتھ نرم ڈوٗن یَتھ گوٗج آسہِ اَصٕل، سُہ چھُنہٕ ضوٚرَتھ۔ اَتھ خٲطرٕ گژھِ ٹٮ۪ٹھٕ بادام، یہِ حظ یہِ ٹٮ۪ٹھٕ ڈوٗن ٲسۍتَن، سُہ ٲسۍتَن ہارڈ شیلٕڈ، سُہ چھُ اَسہِ وَوان حظ نومبرَس منٛز۔ نومبرَس منٛز یُتھُے یہِ وَوان چھِ، اَتھ چھِ آسان اَکھ کیٚمِکَل منٛز، تَمہِ سۭتۍ چھِ گژھان کٲم حظ، اَتھ یُتھُے وَنٛدَس چھُ میلان لو ٹیٚمپریچَر، سُہ کیٚمِکَل چھُ تَمہِ منٛز حظ نیران۔ یُتھُے پَتہٕ مارٕچ چھُ واتان، اَتھ چھِ گژھان جٔرمِنیشَن حظ شروٗع۔ ییٚمہِ پَتہٕ یہِ ؤریَس یہِ سیٖڈلِنٛگ گٔے اَمِچ تیار، نَیہِ ؤری چھُ اَتھ پٮ۪وان حظ اَسہِ کَرُن پیوَنٛد۔ سُہ پیوَنٛد اَننہٕ وِزِ چھُ اَسہِ خیال تھاوُن، سُہ پیوَنٛد چھُ اَسہِ اَنُن تَمہِ ڈوٗنۍ کُلہِ پٮ۪ٹھ، ییٚمیُک اَسہِ پَے آسہِ اَتھ کیُتھ ڈوٗن چھُ نیران، اَتھ کِژھ گوٗج چھِ، اَتھ کِژھ شکٕل چھِ، سُہ چھُ اَسہِ اَنُن سُہ پیوَنٛد تَمہِ ڈوٗنۍ کُلہِ پٮ۪ٹھ۔ تَتھ خٲطرٕ چھِ أسۍ کٲم کَران یونیورسٹی منٛز، اَسہِ چھِ کینٛہہ ویرایٹی پننہِ تہِ کَرِمَژ حظ رِلیٖز، یَتھ منٛز ہمدان چھُ، سُلیمان چھُ، بیٚیہِ چھِ اَسہِ کینٛہہ حظ واریاہ سِلیکشَنٕز۔ تِم چھِ أسۍ تھاوان آیڈٮ۪نٹِفاے کٔرِتھ، أسۍ چھِ پَتہٕ سُہ پیوَنٛد حظ تِموٕے ویرایٹیو پٮ۪ٹھ اَنان حظ، تِموٕے سِلیکشَنو پٮ۪ٹھ اَنان۔ سُہ پیوَنٛد چھُ اَسہِ پٮ۪وان تُلُن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ڈوٗن آسہِ، یہِ کُل آسہِ ڈارمٮ۪نٛٹ، یعنی شۄنٛگتھٕے آسہِ۔ یہِ گژھِ نہٕ یہِ چشم آسُن درٛامُت حظ اَمہِ ساتہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ چھِ أسۍ کَران کٲم حظ، اَنان چھِ أسۍ یہِ پیوَنٛد اَمیُک، سِٹکہٕ اَمچہِ۔ پَتہٕ چھِ أسۍ اَتھ بَناوان حظ لۄکٕٹۍ لۄکٕٹۍ قلم۔ تَتھ قلمَس گژھن آسٕنۍ، أکِس قلمَس گژھن آسٕنۍ حظ کم از کم ترٛےٚ چشم۔ اگر تَمہِ کم آسن، اگر کانٛہہ یہِ حظ یہِ چشم گژھِ فیل تہِ، ییٚلہِ ترٛےٚ آسَن، بیٛاکھ لَگہِ۔ تَمہِ پَتہٕ چھِ أسۍ کٲم کَران حظ، یَتھ منٛز چھِ، وٕچھ حظ کہِ یہِ چھُ اَکھ اَسہِ سٹِک، یَتھ چھِ أسۍ وَنان حظ گرٛافٹ سٹِک۔ یَتھ منٛز وٕچھِو تُہۍ، اَکھ، زٕ، ترٛےٚ۔ یَتھ دِمو أسۍ ییٚتٮ۪ن حظ کَٹ۔ اچھا، سلٲمی دار۔ سلٲمی کَٹ۔ بِلکُل۔ یَتھ چھُ اَسہِ خیال تھاوُن، یُس یہِ پیٚٹھِم سایڈ چھُ، یہِ گژھِ، رُدٕ پھیوٚر ما آسہِ، سُہ گژھِ نہٕ اَتھ پٮ۪ٹھ دَرُن حظ۔ تَمہِ سۭتۍ کیٛاہ گژھِ، اگر روٗد دَرِ یَتھ پٮ۪ٹھ، یہِ گژھِ ڈِکَمپوز، یہِ ہۄژِ اَتٮ۪ن۔ یُس بٔنِم چھُ یہِ سایڈ، یہِ چھِ أسۍ پٕلین حظ تھاوان۔ اچھا، یہِ چھُ پٕلین۔ آ۔ حضرت۔ اَمہِ پَتہٕ چھِ أسۍ کٲم حظ کَران، اَتھ چھِ أسۍ شرٛاپچہِ سۭتۍ بَناوان حظ۔ اچھا، قلم ہیوٗ۔ قلم ہیوٗ، آ۔ یَتھ چھِ أسۍ وَنان حظ ویج گرٛافٹِنٛگ۔ اچھا۔ یَتھ چھِ أسۍ دِوان ویج شیپ۔ حضرت۔ اَمہِ پَتہٕ چھِ أسۍ کٲم کَران، یُس یہِ روٗٹ چھُ سون آسان حظ، اَتھ روٗٹ سٹاک، اَتھ چھِ أسۍ دِوان حظ ہارِزَنٹَل کَٹ اَکھ۔ اچھا، بِلکُل۔ تہٕ تَمہِ پَتہٕ چھِ أسۍ کٲم کَرٕنۍ، اَتھ چھُ منٛزٕ باگ حظ کھاش دیُن۔ اچھا، شرٛاپٕچ۔ شرٛاپچہِ، بِلکُل، بِلکُل۔ آ۔ اَسہِ چھُ خیال تھاوُن، یُتھُے أسۍ یہِ سِلیکٹ کَرو، یہِ گرٛافٹ وُڈ، گرٛافٹ سٹِک، اَمیُک تہٕ ییٚمیُک مۄچَر گژھِ آسُن تقریٖباً کُنُے۔ اچھا۔ تَمہِ سۭتۍ کیٛاہ گژھِ حظ؟ تَمہِ سۭتۍ رَلَن یِم، یہِ رَلہِ دۄنوٕیو سایڈو، یورٕ تہِ تہٕ یورٕ تہِ۔ دۄنوٕیو سایڈو کھارِ یہِ ماز حظ۔ وۄنۍ اگر اَسہِ کُنہِ ساتہٕ اوس نہٕ ایویلیبل، روٗٹ چھُ زیادٕ موٚٹ، یہِ حظ یہِ سیان چھُ زیادٕ زٲیِل پَہَن، تَمہِ ساتہٕ چھُ ایٹ لیٖسٹ اَکھ سایڈ گژھِ اَتھ، یہِ کیمبِیَم چھِ أسۍ وَنان حظ، یہِ گژھِ رَلُن، بِلکُل۔ اَمہِ پَتہٕ چھِ أسۍ کٲم حظ کَران، ییٚمہِ شرٛاپچہِ سۭتۍ رَٹو أسۍ یہِ تھوڑا بہت نا، یُتھ یہِ یَتھ منٛز وَتھِ حظ۔ وٕچھِو حظ، تُہۍ وٕچھِو کہِ یہِ نیٚبٕرۍ کِنۍ رَلے یہِ ژَم تہٕ ژَم ییٚمِچ حظ۔ اَمہِ پَتہٕ چھِ أسۍ کٲم کَران حظ، یہِ گژھِ گژھُن پالتھیٖن سۭتۍ نا اِیر ٹایِٹ، یَتھ گژھِ نہٕ ہوا اَژُن حظ منٛز کِہیٖنۍ۔ یورٕ چھِ أڑۍ حظ دِوان ییٚتٮ۪نَس نا، یَتھ سُہ پَتہٕ رَب لاگان، میٚژ ترٛاوان۔ ضروٗرت چھُنہٕ حظ کینٛہہ، اگر پالتھیٖن گژھِ نا صحیح پٲٹھۍ، تیٚلہِ چھُنہٕ ضروٗرت حظ کِہیٖنۍ، مطلب رَب مَتھنُک۔ اچھا، اچھا۔ وٕچھِو حظ، یہِ چھِ أسۍ کَران کٲم، بۄنہٕ پٮ۪ٹھَے کھَسان گنٛڈان گنٛڈان۔ اچھا، اچھا۔ اَمہِ پَتہٕ گژھِ یہِ ہیٚرِ تہِ حظ پوٗرٕ بنٛد گژھُن۔ یِتھ پٲٹھۍ تۄہہِ فرمووُ کہِ اَتھ گژھِ نہٕ شاہ کُنہِ کِنۍ گژھُن، کُنی کِنۍ۔ کُنہِ کِنۍ، یہِ گژھِ بِلکُل اِیر ٹایِٹ حظ، بِلکُل، بِلکُل۔ اچھا، گوٚو یہِ حظ کَمپٕلیٖٹ۔ اَمہِ پَتہٕ چھِ اَسہِ کَرٕنۍ کٲم، گرٛافٹِنٛگ وٮ۪کٕس چھُ یِوان، یُس یَتھ پیٚٹھِم چھُنہ حظ یہِ کہِ یہِ اینٛڈ، اَتھ دِمو أسۍ تَمہِ سۭتۍ پَتہٕ نہ، کیٛازِ یُس اَتھ سیپ چھُ، سُہ گژھِ نہٕ لوٗز، اَمہِ منٛز ژَلہِ نہٕ سُہ رَس حظ نیٖرِتھ کِہیٖنۍ۔ وۄنۍ چھُ سوال، یُس یہِ ڈوٗن چھُ، اَمیُک پایونٛد چھُ روزان کامیاب تیٚلہِ، ییٚلہِ اَتھ دۄن رٮ۪تَن، خاص طور گۄڈٕنِکٮ۪ن دۄن رٮ۪تَن میلہِ ٹیمپریچر تہٕ بیٚیہِ نمی، یعنی ہیوٗمِڈِٹی، سۄ گژھِ اَتھ میلٕنۍ حظ۔ نمی گژھِ اَتھ روزٕنۍ تقریٖباً 60% حظ۔ تہٕ وۄنۍ چھُ سوال، سۄ نمی تہٕ بیٚیہِ ٹیمپریچر، سُہ کِتھ کٔنۍ کَرو أسۍ مینٹین؟ سُہ گژھِ نہٕ اَسہِ مارچَس منٛز اوپُن فیٖلڈَس منٛز حظ پاسِبٕل۔ تَمہِ موٗجوٗب چھِ أسۍ کٲم کَران حظ، یَتھ چھِ أسۍ کھالان پالیٖتھیٖن پٮ۪ٹھ۔ یہِ چھِ أسۍ لَگاوان ڈوٗن پالی ہاوسَس منٛز۔ تَمہِ سۭتۍ چھُ گژھان کٲم حظ، ٹیمپریچر تہِ چھُ گژھان مینٹین، تہٕ بیٚیہِ چھِ أسۍ منٛزٕ منٛزٕ دِوان حظ آبہٕ چھِڑکاو اَتھ سٲرسٕے۔ تَمہِ سۭتۍ چھُ یُتھُے ٹیمپریچر اِنکریٖز گژھِ، نمی تہِ بَنان حظ۔ تِم چیٖز چھِ اَتھ واریاہ زٕ اِمپاٹَنٛٹ۔ تَمہِ سۭتۍ چھُ اَسہِ آمُت حظ وٕچھنہٕ، یوٗنیورسٹی منٛز وٕچھ اَسہِ تقریٖباً، اگر نۄم زٕ چیٖز تھاوو أسۍ مینٹین، 60 ٹُو 90% چھِ اَسہِ سَکسیس حظ میلان۔ بابا صٲب، یہِ ؤنۍ تو مےٚ تُہۍ، یہِ کٔرِو تۄہہِ ڈوٗنۍ کُلِچ ذِکِر۔ بِلکُل۔ ڈوٗنۍ کُلٮ۪ن ہِنٛز یۄس زَن یہِ گرٛافٹِنٛگ چھِ، یہِ چھِ وٕنیُک تامَتھ سٮ۪ٹھاہ کَم گٔمٕژ۔ بِلکُل۔ بہرحال، آز دِژوٕ تۄہہِ اَمہِ اَنمانہٕ زان، تہٕ مےٚ چھُ باسان کہِ یِم زَن سٲنۍ ناظریٖن وٕچھَن وٲلۍ آسَن، ڈوٗنٮ۪ن سۭتۍ لۄے کھۄے تھاوان آسَن، تہٕ تِم آسَن مُستفیٖد سَپٕدمٕتۍ۔ تہٕ یِم زَن یِم گرٛافٹِنٛگ چھِ، وقت چھُنہٕ اَسہِ نِش کِہیٖنۍ، یِم موٗرِ چھا، یِم زَن یِم گرٛافٹِنٛگ، یِم سٹِک چھِ، یِم چھا تۄہہِ نِش میلان حظ یِمَن؟ اَسہِ چھِ یوٗنیورسٹی منٛز حظ واریاہَن سٹیشنَن پٮ۪ٹھ نۄمَن ہِنٛدۍ باغ لَگٲومٕتۍ، یِم اَسہِ یِم سِلیکشَنٕز چھِ ڈِفرَنٛٹ آیڈٮ۪نٹِفاے کَرِمَژٕ، یا یِم اَسہِ وَرایٹی چھِ، تِمَن جایَن ہٮ۪کَن تِم، چاہے شُپیَنَس منٛز چھُ اَسہِ اَکھ سٹیشَن KVK، ییٚتہِ شُپیَن یُس چھُ بَلپورَس منٛز، تَتہِ چھُ اَسہِ، یا KD فارمہٕ چھُ اَسہِ، dry land agriculture research station, یُس زَن رنٛگریٹھَس منٛز چھُ، تَتہِ چھِ اَسہِ حظ۔ تَتھ خٲطرٕ چھِ کَرٕنۍ أکِس زٔمیٖندار کٔمِل بٲیِس کٲم، تٔمِس چھُ ترٛاوُن حظ ٹایمَس پٮ۪ٹھ درخواست تَتہِ، مےٚ ہسا چھُ یوٗت یہِ سیان وُڈ ضوٚرَتھ، ییٖژاہ سِٹکہٕ چھےٚ مےٚ ضوٚرَتھ، سُہ ترٛایہِ نومبرسٕے منٛز ترٛایہِ سُہ پَنٕنۍ رِکوِزِشَن، تٔمِس میلہِ آرام سان ٹایمَس پٮ۪ٹھ حظ سُہ تٔمِس۔ بہرحال، بابا صٲب، تُہُنٛد کَرو سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ مُدلل زان دِنہٕ باپتھ۔ ناظریٖن محترم، چوٗنٛکہِ تۄہہِ چھِ پَتہ کہِ یُس زَن یہِ ڈوٗنٮ۪ن ہِنٛز یہِ گرٛافٹِنٛگ چھِ، یہِ پیوند کٲری چھِ، یہِ چھَنہٕ عام کینٛہہ۔ اَمہِ خٲطرٕ چھُ تۄہہِ تقدو کَرُن، اَمہِ خٲطرٕ چھُ تۄہہِ یِمَن نِش گژھُن۔ یِتھ پٲٹھۍ پٲٹھۍ زَن بابا صٲبو فرموو کہِ یِم یِن اَسہِ نِش، درخواست دِیِن، تہٕ یِم زَن یِم زٲژَل ڈوٗنۍ کُلٮ۪ن ہِنٛدۍ یِم پیوند چھِ، یِم روزن یِمن سۄلبہٕ سۄلبہٕ میسر۔ ناظرین، یِتھ پٲٹھۍ أسۍ ابتداہس منٛز عرض ٲسۍ کران کہِ أسۍ چھِ زٔمیٖندار ٲسِتھ، أسۍ چھِ مُختٔلِف یِم زَن پالی ہاوسِز چھِ، أسۍ چھِ یِہُنٛد اَصٕل پٲٹھۍ استعمال کران۔ خاص کر وَنٛدَس دوران چھِ أسۍ اَتھ منٛز بیول لگاوان، أسۍ چھِ اَتھ منٛز کُلۍ تیار کران، أسۍ چھِ اَتھ منٛز نِہالہِ تیار کران وقتہٕ برونٛٹھٕے، تہٕ اَسہِ چھِ وقتہٕ برونٛٹھٕے نِہٲلۍ تہِ تیار سپدان تہٕ اَصٕل فصل تہِ چھُ اَسہِ حٲصِل سپدان۔ خاص کر اگر أسۍ کَتھ کَرو، یِم زَن ہاے ٹیک پالی ہاوسِز چھِ، جدیٖد قٕسمَن ہٕنٛدۍ یِم زَن یِم پالی ہاوسِز چھِ، یِمو پٮ۪ٹھ چھُ اَسہِ جان فٲیدٕ میلان۔ یہِ چھُ اَتھ زٔمیٖندٲری ہٕنٛدِس منظرنامَس منٛز چھِ اَتھ خاص اہمیت حٲصِل۔ کۭژاہ اہمیت چھِ اَتھ تہٕ کِتھ پٲٹھۍ ہٮ۪کَن سٲنۍ زٔمیٖندار اَمہِ نِش مُستفیٖد سپدِتھ، اَتھ بارَس منٛز چھِ مزیٖد زانکٲری دِوان شفاعت احمد راجہ صٲب، یِم زَن سیٖنیَر ساینٹِسٹ چھِ محکمہ زراعتَس منٛز۔ یِمَن سۭتۍ چھِ کَتھ کَران جی ایم گونی۔ ؤلِو وٕچھو یِم کیٛاہ زانکٲری چھِ اَسہِ تام واتناوان۔ یَتھ سیمی ہاے ٹیک پالی گرٛیٖن ہاوسَس منٛز چھِ أسۍ ٹیمپریچر ہٮ۪کان مینٹین کٔرِتھ، بیٚیہِ ہیوٗمِڈِٹی ہٮ۪کان مینٹین کٔرِتھ حظ۔ أسۍ ہٮ۪کو وَنٛدَس منٛز تہِ ییٚتہِ سبزی لگٲوِتھ حظ، وَنٛدَس منٛز تہِ بیول لگٲوِتھ حظ۔ تَمہِ پَتہٕ چھِ أسۍ بیول تُلان، یہِ چھِ أسۍ نیٚبرٕ کَنٮ۪تھ یَتھ زَن اَسہِ آوُٹ سایڈ فیٖلڈ چھُ، اَتھ منٛز حظ یہِ یا پَنٕنۍ گَرٕ وٲر چھِ۔ آ، مطلب اِنسان اگر ہیٚکہِ یہِ یَتھ منٛز سیٖڈلِنٛگ حظ تیار کٔرِتھ، تَمہِ پَتہٕ ہیٚکہِ سُہ یَتھ حظ فیٖلڈَس منٛز سُہ وٲترٲوِتھ۔ تہٕ شفاعت صٲب، کۄس کۄس سبزی چھُو تُہۍ یَتھ منٛز وۄپدٲوِتھ ہٮ۪کان؟ یَتھ منٛز چھُ یُس تہِ بیول پرچیز کران چھُ حظ ڈپارٹمنٹ آف ایگریکلچر، سُہ فارمرن سپلاے کرنہٕ برونٛٹھ چھُ گۄڈٕ حظ ییٚتہِ سُہ ٹیسٹ گژھان کہِ یہِ بیول کیُتھ چھُ، یہِ چھا معیٲری بیول کِنہٕ یہِ چھُنہٕ۔ یَتھ منٛز چھُ اَسہِ پٔتمہِ لٹہِ حظ أکیٛاہ پیٖز مٹر چھُ اَسہِ حظ لگومُت حظ، مٹر چھُ پرچیز کوٚرمُت۔ آ، بِلکُل، تُہۍ وٕچھِو نیٚبرٕ کَنہِ یُس اَسہِ مٹر چھُ لگومُت حظ فیٖلڈَس منٛز، سُہ چھُ صرف زانٛچہِ یا ترٛانٛچہِ۔ ییٚتہِ ہیٚکِو تُہۍ وٕچھِتھ پالی گرٛیٖن ہاوسَس منٛز، چوٗنٛکہِ ییٚتہِ چھِ اَتھ حظ فٕلاورِنٛگ تہِ گٔمٕژ حظ، گوٚو یہِ چھُ ہُمہِ کھۄتہٕ واریاہ برونٛٹھ۔ یہِ مٹر گژھِ اَسہِ تَمہِ وِزِ تیار، ییٚمہِ وِزِ نہٕ بازرَس منٛز اَسہِ بیٚیہِ کُنہِ جایہِ مٹر نامو نِشان آسہِ نہٕ مٹرُک۔ کِہیٖنۍ حظ، آ۔ یِتھَے کٔنٮ۪تھ چھِ ییٚتہِ اَسہِ ٹیبل ریڈِش وٕچھِو تُہۍ، سُہ وۄزٕج حظ یہِ مُج۔ آ، وٕنہِ آسان لُکھ حظ وۄزٕج مُجہِ بیول وَوٲنی حظ۔ تِم چھِ وٕنہِ شروٗعاتٕے کران۔ آ، اَسہِ چھِ ییٚتہِ حظ وۄزٕج مُج حظ تیار گٔمٕژ حظ۔ آ، بِلکُل، بِلکُل۔ یِتھَے کٔنٮ۪تھ یِم زَن تہِ اَسہِ بیٲلۍ أنۍمٕتۍ چھِ حظ اورٕ ڈِپارٹمنٹَن، تِم چھِ اَسہِ ؤوۍمٕتۍ، یِم چھِ وٕنہِ اِنِشَل سٹیج آف جرمِنیشنَس پٮ۪ٹھ۔ راجا صٲب، یہِ ؤنۍ تو، یہِ کُس بیول چھُ تۄہہِ ووٚمُت؟ وٕچھ حظ، یَتھ منٛز چھُ اَسہِ کیبیج، یُس زَن نارمَل کیبیج چھُ حظ، بیٚیہِ چھُ أتھۍ سۭتۍ یُس تُہۍ وۄزُل ہیوٗ تھوڑا وٕچھان چھِو نہ حظ، یہِ چھِ نٔو کیبیجٕچ ویرایٹی اَکھ، اَتھ چھِ أسۍ وَنان حظ red cabbage. This is exclusively used in five star ہوٹلزَن منٛز ایز سلاد۔ اَتھ چھُ مارکیٹ ویلیوٗ زبردست۔ یُس زَن ڈایریکٹر ایگریکلچر کشمیٖر چھِ حظ، تِہنٛزِ کاوشو سۭتۍ چھِ أسۍ، تِہنٛزو کوٗشِشو سۭتۍ چھِ أسۍ ییٚتہِ یَژھان کینٛہہ ایگزاٹِک ویرایٹیٖز، یِم زَن یوٗروپین ویرایٹیٖز چھِ، تِم اِنٹرٛوڈیوٗس کرنہِ ییٚتہِ حظ، پننٮ۪ن یِمن کٔمِل بایَن تِم ویرایٹیٖز دِنہِ، یُتھ زَن پگاہ یِمن یی حظ اَتھ جان مارکیٹ۔ یعنی کہِ محکمہٕ ایگریکلچر چھُ یہِ کوٗشِش کران کہِ نَیہِ نَیہِ سبزی کرو أسۍ، اَنو أسۍ بازرَس، تاکہِ سٲنۍ یِم زَن زٔمیٖندار چھِ، آ، یِمن زَن مارکیٹ ویلیوٗ واریاہ آسہِ۔ عام پٲٹھۍ چھِ ییٚتہِ ہاکھ وَوان، مۄنجہِ وَوان، باقٕے چیٖز، مگر أسۍ چھِ کینٛہہ نٔوۍ نٔوۍ چیٖز یَژھان ییٚتہِ اِنٹرٛوڈیوٗس کَرٕنۍ۔ یِتھَے کٔنٮ۪تھ وٕچھِو تُہۍ، ہُتٮ۪تھ چھُ لگٲوِتھ حظ، اَتھ چھِ وَنان لیٹیوٗس حظ۔ آ، یہِ تہِ چھُ نوٚو اَکھ ایگزاٹِک ویرایٹی اَکھ کرٛاپ۔ آ، یہِ چھِ فایِو سٹار ہوٹلَن منٛز یوٗز گژھان۔ ییٚتہِ چھُ اَتھ بَڑٕ کَنجیٖنِیَل، بَڑٕ اَصٕل ایٹماسفِیَر اَمہِ خٲطرٕ۔ اگرے أسۍ یہِ لارٕج سِکیل، لارٕج پیمانَس پٮ۪ٹھ حظ یہِ گوٚو، سٲنِس کٔمِل بٲیِس یی واریاہ فٲیدٕ اَمہِ سۭتۍ، سُہ ہیٚکہِ مارکیٹَس منٛز اَصٕل قۭمتَس پٮ۪ٹھ حظ یہِ۔ شفاعت صٲب، اگر أسۍ مارکیٹٕچ کَتھ کَرو تہٕ مارکیٹ ویلیوٗ کیُتھ چھُ اَتھ لیٹیوٗس، اَتھ سبزی؟ لیٹیوٗس چھُ یِوان کرنہٕ ایز سیلڈ یوٗز حظ۔ یہِ چھُ بَڑٮ۪ن بَڑٮ۪ن ہوٹلَن منٛز چھُ یِوان اَکھ ڈیلِکیسی ماننہٕ حظ۔ اَمہِ پَتہٕ ہٮ۪کو أسۍ یہِ پانَس تہِ حظ استعمال کٔرِتھ، مگر چوٗنٛکہِ اَتھ چھُ مارکیٹ ویلیوٗ باقیو سبزیو کھۄتہٕ واریاہ۔ آ، اگرے یہِ أسۍ وۄپداوو حظ، اَتھ یی اَسہِ اَصٕل پونٛسہٕ حظ پنٛنِس أمِس۔ شفاعت صٲب، تۄہہِ چھو ییٚکیٛاہ نۄم وۄزجہِ مۄنجہِ تہِ چھےٚ؟ وۄزجہِ مُجہِ چھےٚ ییٚکیٛاہ حظ۔ مُجہِ چھےٚ، نۄم چھو مۄنجہِ۔ آ، یہِ چھُ، وٕچھِو تُہۍ، یِم کۭژاہ تیار چھِ حظ گٔمژٕ، وٕنہِ آسہِ نہٕ مۄنجہِ بیول نیٚبرٕ کَنٮ۪تھ حظ وَونَے حظ۔ ییٚتہِ چھِ اَسہِ ٹرٛانسپلانٹِنٛگ خٲطرٕ آلموسٹ تیار گٔمٕژ حظ۔ تہٕ اگر أسۍ کَتھ کَرو، یہِ ووٚمُت کر چھُو تۄہہِ یہِ بیول؟ یہِ چھُ اَسہِ جنؤریَس منٛز ووٚمُت حظ، it's in January. ییٚتہِ اوس، آ، ییٚتہِ زَن نیٚبرٕ کَنٮ۪تھ اوس ماینَس ٹیمپریچر، -10 تہِ اوس ٹیمپریچر گوٚو حظ یُہُس، -8.8 گوٚو یُہُس ٹیمپریچر حظ۔ تَمہِ وِزِ کوٚر اَسہِ یَتھ منٛز حظ، تُہۍ وٕچھِو وٕنکیٚس آفٹر 1.5 بیٚیہِ حظ چھِ یِم صحت مند چھِ۔ آ، 1.5 منتھ، 1.5 رٮ۪تۍ پَتہٕ وٕچھِو تُہۍ، یہِ چھُ ٹرٛانسپلانٹِنٛگ خٲطرٕ تیار حظ۔ وۄنۍ چھُ اَسہِ ییٚتہِ کہِ سٹارٹ کوٚرمُت حظ یہِ ٹرٛانسپلانٹِنٛگ کرنہٕ خٲطرٕ۔ So we are doing this. تہٕ اگر أسۍ ییٚمہِ ہاے ٹیک ہاوسٕچ کَتھ کَرو، تہٕ یہِ کوتاہ چھُ مُختٔلِف ہُمہِ نِش، یُس زَن اَسہِ پالی گرٛیٖن ہاوسٕز تۄہہِ؟ آ، یُس زَن عموٗماً اَسہِ پالی گرٛیٖن ہاوُس اَکھ چھُ حظ آسان، یُس زَن اَسہِ نِش آسان چھُ، تَتھ منٛز چھِ أسۍ صرف ہٮ۪کان حظ گرمی حظ دِتھ۔ اچھا، اچھا، اچھا۔ مطلب سُہ چھُ بنٛد آسان، تَتھ چھِ وَنان حظ تِم گرٛیٖن ہاوسِز، گیس چھِ أنٛدرٕ گژھان جمع، تَتھ چھُ ٹٮ۪مپریچر أنٛدرٕ گژھان اِنکرٛیٖز۔ اہن حظ۔ چوٗنٛکہِ تُہۍ وٕچھِو یَتھ منٛز چھُ ییٚتٮ۪تھ حظ پٔتۍ کِنۍ لگٲوِتھ کوٗلر، اَتھ چھُ موٹر ہن تہِ لگٲوِتھ حظ، بیٚیہِ چھِ یِم فاگٲرٕس لگٲوِتھ، اہن حظ، بیٚیہِ چھُ بٕتھِ وٕچھِو تُہۍ ہُمہِ سایڈٕ فین تہِ لگٲوِتھ حظ۔ بِلکُل۔ یَتھ منٛز چھِ أسۍ کوٗلِنٛگ تہِ ہٮ۪کان کٔرِتھ حظ۔ اچھا۔ سُہ اگرے نیٚبرٕ کنہِ زیادٕ ٹٮ۪مپریچر آسہِ، یَتھ أسۍ کول سٹور تہِ وَنان چھِ۔ نہ، نہ، کولڈ مطلب کوٗل گوٚو نا سرد۔ بہٕ چھُس دَپان اگرے نیٚبرٕ کنہِ زیادٕ ٹٮ۪مپریچر چھُ، گرمی آسہِ زیادٕ۔ أسۍ ہٮ۪کو أنٛدرٕ کنٮ۪تھ حظ ٹٮ۪مپریچر کم کٔرِتھ، یُس زَن موافق آسہِ أکِس سبزی خٲطرٕ۔ سبزی ہِنٛدِ خٲطرٕ۔ گوٚو وَنٛدَس منٛز ہٮ۪کو أسۍ وِدآوُٹ کوٗلٲرٕس، وِدآوُٹ فین یہِ چلٲوِتھ۔ یُتھُے گرمی گژھِ نیٚبرٕ کنٮ۪تھ، أسۍ کرو اَتھ فین یوٗز، أسۍ کرو کوٗلٲرٕس یوٗز۔ آ، یہِ کہِ یہِ وٕچھِو تُہۍ، یَتھ چھِ اَنان أسۍ اِیر سِکریٖن، یُس زَن اَتھ نیٚبرٕ کنہِ لگٲوِتھ چھُ۔ تۄہہِ ہاوو بہٕ وٕنی حظ، یہِ اِیر سِکریٖن چھِ أسۍ ہٮ۪کان تھوٚد تُلِتھ تہِ حظ۔ یہِ چھُ پانے وۄتھان؟ نہ، نہ، سُہ چھُ أسۍ، یہِ چھُ مینولی پٮ۪وان حظ یَتھ منٛز کَرُن حظ۔ اہن حظ۔ یہِ چھِ أسۍ تھوٚد ہٮ۪کان تُلِتھ حظ، سو that یۄس زَن اَسہِ نِش سیٖڈلِنٛگ چھےٚ، پَگاہ زَن اَسہِ چھےٚ یہِ وٲتراوٕنۍ حظ زٔمیٖنَس منٛز۔ اہن حظ۔ یہِ چھَنہٕ ییٚتہِ پٮ۪ٹھ تُلٕنۍ تہٕ نیٚبرٕ کَنہِ وٲتراوٕنۍ زٔمیٖنَس منٛز کینٛہہ، نیٚبرٕ کَنہِ ٹرٛانسپلانٛٹ کَرٕنۍ کینٛہہ۔ گۄڈٕ چھِ اَتھ حظ کَرُن سیٖزنِنٛگ، گۄڈٕ چھِ اَتھ یہِ حظ تھوڑا بہت کَرٕنۍ تَتھ اٮ۪نوارَمٮ۪نٛٹَس موٲفِق بَناوُن۔ یعنی اوٚپ ژوٚپ کَرُن۔ آ، گۄڈٕ چھِ أسۍ دۄہَس اَتھ تُلان حظ یہِ تھوٚد، اہن حظ، آ۔ راتَس تھاوان واپَس بیٚیہِ۔ بِلکُل۔ گۄڈٕ چھِس گٲنٛٹَس کھنٛڈَس تُلان، پَتہٕ چھِ دۄیہِ دۄہہِ تُلان 2 گٲنٛٹَن حظ، پَتہٕ چھِ تُلان 4 گٲنٛٹَن، پَتہٕ چھِ تُلان حظ أسۍ واریاہَس ٹایمَس۔ یُس زَن یہِ أنٛدرٕ اَسہِ یُس زَن نِہٲلۍ چھِ، یہِ گژھِ نیٚبرِمِس اَتھ ٹٮ۪مپریچرَس سۭتۍ گژھِ تَتھ موافق گژھِ بَنٕنۍ۔ موافق۔ تَمہِ پَتہٕ ییٚلہِ اَسہِ باسان چھُ نہ وۄنۍ گٔے اَتھ سیٖزنِنٛگ حظ ٹھیٖک، وۄنۍ گوٚو یہِ اَصٕل حظ، تَمہِ پَتہٕ چھِ أسۍ یہِ تُلان تہٕ یہِ ترٛاوان نیٚبرٕ کَنٮ۪تھ۔ دوستو، أتھۍ سۭتۍ ووت سانہِ أزکہِ پروگرامُک وقت تہِ اَنٛد۔ اِنشاء اللہ تعالیٰ کرو آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ توٚتام دِیِو اِجازت۔ السلام علیکم۔